کٲشر تہِ چھِ ماہِ رمضانس منٛز ماہِ شبانس منٛز حرکتس منٛز یِوان، کٲشر تہِ چھِ یِوان، تۄہہِ چھو پتہ کۄمو کمیٹی وٲلۍ چھِ حرکتس منٛز یِوان، پتہٕ چھُ ڈیٹ مقرر کران، اسہِ حظ چھِ میٹنگ، کیاہ چھُ میٹنگ، کمہِ چیٖز چھُ، ماہِ رمضان چھُ یِنہٕ وول، امہِ پتہٕ چھِ ترٲوی پرٕنۍ، ترٲوی منٛز قۄران بوزوا کِنہٕ کیٚنٛہہ بوزو نہٕ، یِہے چھِ میٹنگ، پٔرِو سٲری اِنا لِلہِ و اِنا، یُس قوم قۄران بوزنہٕ خٲطرٕ مشورٕ آسہِ کران بوزوا کِنہٕ کیٚنٛہہ بوزو نہٕ، اَمہِ کھۄتہٕ چھا بدقسمتی کانٛہہ؟ اے بہٕ چھُسو ونان با خۄدا تِمن تمام کمیٹی والٮ۪ن استعفا دِیو، اتھ کمیٹی منٛز چھُنہٕ کٕہٕنۍ خٲر، اللہ تعالیٰ پرژھی پگاہ مےٚ ٲس مےٚ مسجد ژےٚ امے موٗجوٗب حوالہٕ کٔرمٕژ، میون قۄران رُکاوکھ تتہِ، ہاے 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 اِنا لِلہِ، مسلمانو یاد تھٲیِو، یِتھ پٲٹھۍ ترٲوی پرٕنۍ سُنت، کیاہ کران یِتھ پٲٹھۍ، یِتھے پٲٹھۍ ترٲوی منٛز پوٗرٕ قۄران بوزُن تہِ سُنت، یِتھ پٲٹھۍ ترٲوی پرٕنۍ، وٕچھ کمیٹی وٲلۍ چھِ ہی تھاوان دَپان کَمرَس حظ چھُ واریاہَن دود، زَن چھُ ٹھیک أمسٕے، قیامت کہِ دۄہ دِژ ژٕ جواب، واریاہَن حظ چھُ کانٛہہ دود، سٲری ؤنِو مکان بَناونہٕ وِزِ چھُنہٕ تٔمِس کَمرَس دود کیٚنٛہہ، ژۄچہِ چھُ أڑِس گٲنٛٹَس آسان پیاران، مازٕ وٲلِس نِش أڑِس گٲنٛٹَس آسان پیاران، فضوٗل دربار آسان کران، تَتہِ چھُنہٕ کۄٹھٮ۪ن دود، اَدٕ کَتہِ چھُس، آز کَرو اِرادٕ، کٔرِن کَل کَمرَس دود، کٔرِن کۄٹھٮ۪ن دَگ، تَنہٕ کٔرِتھ مکان بَناوان بَناوان کَمر نہ ڈوٚکرووُتھ، زَنان تہِ شُرٮ۪ن خدمت کران کران کَمرَن ڈوٚکرووُتھ، آز کَرو دَگ برداشت کٔمۍ سٕنٛدِ خٲطرٕ، زاتہِ پاکہِ حضرتہِ حضرت عایشہ صدیٖقہ شریٖف رضی اللہ تعالیٰ عنہا فرمان، ییٚلہِ ماہِ رمضانُک ژٔنٛدٕر نظرِ اوس گژھان، ییٖتِس کالَس نہٕ شوالُک ژٔنٛدٕر نظرِ ٲسۍ گژھان، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ بِستر شریٖفَس پٮ۪ٹھ تشریٖف اَنان کیٚنٛہہ، ہاے ہاے ژےٚ کَتیُک گٔے، ژٕ چھُکھ ہِتھ ہٮ۪وان، آز پَرو تَرٲوی تہِ، سٲری ؤنِو، اور تَرٲوی منٛز وۄزو قۄران تہِ، سٲری ؤنِو، ہاے سٲری ؤنِو کیٛاہ کَرو، تَرٲوی تہِ پَرو، کٲنٛسہِ رقص پَرو، بَڑِ پانَس ؤنِو کٲنٛسہِ رقص پَرو، کَلَس بَڑِ پانَس ؤنِو، اور تَرٲوی منٛز بوزو قۄران تہِ، ہے یہِ قۄران چھُنا یہِ چھُ زِندگِیَن منٛز کایا پَلَٹ کَران، یہِ چھُ زِندگِیَن منٛز اِنقلاب پٲدٕ کَران، یہِ چھُ زِندگِیَن منٛز یہِ چھُ وقتٕے بَدلاوان،